مےٚ پانہٕ پَکُن۔ مےٚ تَگہِ نہٕ پانہٕ۔ پتلوٗن لٲگۍ زِ۔ کیٛاہ تہٕ یہِ لگہِ صُبحن، اَتھ کیٛاہ چھُس کرُن؟ ترٛاو لگہِ یہِ جاے، مول چھُ گوٚبرس لرِ شوٗبان۔ تَلہٕ ہمسایہِ ڈبہِ نوٚو ژٔپِو ٹُکُن پٮ۪ٹھَے۔ تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، شمع کَتہِ؟ کیک کَتہِ؟ مٲنٛزِ راتھ کَتہِ؟ پٔژھۍ کَتہِ یِم ییٚتہِ چھِ؟ تِم کَتہِ؟ ہتا تِم اَنہوکھ پَتہٕ پگاہ۔ ژٕ وَن تہٕ مےٚ مٲنٛز کَتہِ یَتھ منٛز پونٛسہٕ آسَن تہٕ پونٛسہٕ کَتہِ؟ نو، تُل وۄنۍ گوٚو مٔشتٕے تہٕ وۄنۍ کیٛاہ؟ کیٛاہ مٔشتٕے گوٚو؟ تۄہہِ ما چھُو شیخ شبیٖر والُن 150 پٮ۪ٹھ نکھٕ؟ تہِ نا چلہِ نہٕ۔ زنانہِ اوٚنوم 50 رۄپیَن سۄن، 20 لَچھَن گژھِ مےٚ آسُن سۄن تٔمِس۔ بوٗزتھا؟ پانہٕ ییٚلہِ پانہٕ اوسُے 3 لَچھَن اوٚنُتھ۔ وۄتھ بیٚہہ اُکُن، مےٚ نِش چھُکھ نہٕ سَجان۔ وَلہٕ بیٚہہ تو، أمِس حظ چھُ تیزر، دوٚپُن أمِس ہو کٔرِکھ جوت، تٲویٖز ہو کٔرِہَس، بیٚہہ پَتھر۔ تٲویٖز کٔرِو۔ ژٕ کھالیوکھ زیادَے شبیٖر۔ بیٚیہِ وَن تہٕ مےٚ، ژَروَن کَتہِ یۄس کالچَن کھٮ۪وان، سۄ کَتہِ؟ آ، سۄ تِمَن ہے مۄکلٲو دیٖگچَن پھیٖش۔ مہراز کَتہِ؟ ہتاے، بہٕ چھُس دَپان، گوٚو کیٛاہ أمِس؟ وَلہٕ بیٚہہ ژٕے پَتھر، بہٕ ہا بیٚہمہٕ اَتٮ۪ن۔ ہے، ژھانٛڈان مہراز، بہٕ ژٕے مہراز کُرسی پٮ۪ٹھ چھُکھ۔ بٕے چھُسا مہراز۔ ژٕ کیٛاہ سۄنَس مہراز چھُکھا تیٚلہِ؟ ہہ؟ مےٚ دوٚپ، بہٕ چھُسٕے نہٕ مہراز، مےٚ دوٚپ۔ وۄنۍ کٔروا مٲلۍ پوٚتھٕر قتل، کٔروا خوٗن، خوٗن کٔروا؟ ہے، کَمہِ ژھۄپہٕ؟ بہٕ چھُس دَپان، أمِس کَرٕ ہا یی نہٕ بہٕ، بہٕ کَرٕ ہا پانسٕے بیٛاکھ۔ تُلہٕ ہتا۔ بیٛاکھ ہا کَرٮ۪کھ، بیٚہہ پَتھر۔ بیٚہہ پَتھر۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ کَرنہِ آمُت؟ ژٕ کیٛاہ چیٹِنٛگ کَران؟ لاگ گٮ۪وُن۔ تہٕ لٲگوٕ تۄہہِ صُبحن رۄپیَس 800 ژھُنِنۍ۔ 800 رۄپیہِ۔ گوٚو کیٛاہ؟ ہو، لاگہٕ۔ ہو، لٔٹ والے کَر شروٗع۔ مَڑٕ ہَن کیٛاہ؟ تُلہٕ تیز تیز، زَنَے چھُ یہِ سورُے وۄتھان، ہو۔ اَتہِ کھیوٚونو۔ ہو، ہو، لوکا، لوکا، لوکا۔ ہو، ییٚتہِ یہِ وٕنہِ سرٕف ژۄپٲرۍ۔ یہِ کیٛاہ چھُ کران؟ ہے، کپٲرۍ سرٕف؟ او، اَمے سۭتۍ اوٚن نہٕ نوٚمَن بنے شکل سۭتۍ۔ نو، ژےٚ ووتُے کالہٕ 10 بجہِ پٮ۪ٹھ یِہوٚے۔ ییٚتہِ کیٛاہ ناگ ناگِن چھو چلان؟ تُلہٕ کٲشُر بٲتھ کینٛہہ۔ مےٚ کُنہِ منٛز أنۍ سرٕف تہِ۔ تُلہٕ کٲشُر بٲتھ۔ تُل سا بٲتھ، تُل سا بٲتھ۔ ژےٚ کٔمۍ چھُے باجہِ دیُتمُت، ہا؟ مٲلۍ پنٕنۍ۔ مٲلۍ پنٕنۍ، لاگ بدل کینٛہہ۔ نو زبٲنۍ تہِ وَن۔ ہے، وَنو، وَنو۔ نو وَن کینٛہہ، پَتہٕ کر وَنہِ؟ زبٲنۍ تہِ وَن، مےٚ چھا سازٕے یوت وَن، بوزُن؟ تُل کینٛہہ، تُل۔ ہے ساد اشرف واتنَے مانٲنی۔ وایہِ دِلبر۔ آ، لگے۔ ہے ساد اشرف واتنَے مانٲنی۔ او، شُگی مہ کٔرِو، او، آرمی آیہِ، گوٚمُت ہا۔ ہے، ژٕ دِ نظر، کھٲرۍ کیٛاہ گٔے اَگے؟ او، شُگی مہ کٔرِو، او۔ او، کر دم۔ مہارازا ہو، مہارازا ہو، مزٕ لگے مزٕ۔ وَلہٕ لوٚت۔ اوے، اَز چھُ مےٚ خانٛدر۔ او، کنٹِنیو۔ ژٕ ما لگکھ مردن تہِ گٮ۪ونس؟ نوٚو گٮ۪و کینٛہہ، ماڈٲرٕن گٮ۪و کینٛہہ۔ اگر سورُے ڈیلیو وۄنۍ گولیو سۭتۍ کرے پنُن۔ ہتا بیٚہہ، بیٚہہ، یہِ گٔے پانے، گٮ۪و کینٛہہ نوٚو، بِلیا۔ شری علامت اکبر کی۔ او، ژٕ تہِ وَتھ، ژٕ تہِ وَتھ، ژٕ تہِ وَتھ۔ مےٚ نا آیی یِوان۔ او، کر وۄنۍ بنٛد، او، کر بنٛد، او، کر بنٛد۔ یِمو گٔے پونٛسَے ضایع، بوٗزتھا؟ یہِ گوٚو ضایع سورُے۔ 4 بجے صُبحن چھُ نیرُن، بوٗزتھا؟ ژےٚ چھے پتہ اَکھتُے کوٚت چھُ واتُن؟ نہ حظ، یہِ ترٛٲوۍ زیو کینٛہہ۔ ہاپت نڑ اندر۔ اَسہِ چھُ وۄنۍ بنیوم نہٕ أمِس خانہٕ مٲلِس کُنہِ، ہاپت نڑ اندر پیوٚوُس کرُن۔ اَسہِ چھُ صُبحُک کال تہِ کھیوٚن تَتے، کالچَنُک کال تہِ تَتے۔ ہے ٹاٹھے، یَتھ ترٛٲوۍ زیو کینٛہہ خرچہ۔ خرچو؟ اَدٕ کیٛاہ؟ دِس مُفتٕے۔ ژٕ کیٛاہ گیوٚوُتھ؟ او، نا، نا، أمِس گوٚو خرٕچ۔ ژٕ کیٛاہ گیوٚوُتھ؟ أمِس گوٚو خرٕچ۔ گیوٚوُن کیٛاہ؟ کیٛاہ؟ نہ، أمِس گوٚو خرٕچ، بہٕ مانَے نہٕ۔ مےٚ آیہِ گۄڈٕنِکہِ لَٹہِ نان۔ وَٹھ ہا تہٕ وَٹھ سامان۔ ہے، کیٛاہ؟ او، مول کَرے، او، شیٖن ہا پیوٚمُت، او، مےٚ کُس نی نا، ہا، پَتہٕ نار، او، مولا، او، مٔمی، او، مولا، او، یورٕ ہا شیٖن پیوٚمُت، او۔ نہ، کیٛازِ لوگُتھ شور نیٚبرٕ کَنہِ؟ ہے، اورٕ ہا شیٖن پیوٚمُت سٲرسٕے، مےٚ کُس نی آپت نار۔ بَنیوٕے نا تَمہِ کہِ مو آسہِ یِمَن ٹٮ۪کرٮ۪ن فیشن۔ منٛدٕ چھا یہِ؟ اَتھ کیٛاہ اوس گٔے وۄکھلَس منٛز بَتہٕ کھٮ۪وان؟ ہے، رُکِو ہے، مٔہ لٲگِو شور، مٔہ منٛدٕ چھٲے، وۄنۍ کَرٕ بہٕ تِمَن فون۔ دۄہ نِیِو پَتھ۔ او، کیٛاہ نِیِو دۄہ پَتھ؟ نہ، وٕنکٮ۪س یہِ گژھان۔ ہتا گژھکھ کَپٲرۍ؟ نہ تھاو وۄنۍ، ژٕ کیٛازِ گوٚوُکھ پھلوے؟ کینسل یہِ کوٚروے خانٛدر۔ کِہیٖنۍ چھُ کَم کَتَن نہٕ، بہٕ مانہٕ کَتَن، مےٚ چھِ زَنان اَنٕنۍ آز تہِ۔ ہتا گژھکھ کَپٲرۍ، گژھکھ کَپٲرۍ ژٕ؟ کٕہٕنٛز چال چھِ؟ کٕہٕنٛز؟ کُس تام چھِ ہمساین ہٕنٛز چال، دستار۔ ہمساین ہٕنٛز چال کیٛازِ؟ نہ، تِمے، أمِس تِمے دستار یُکُن گوٚوُے کیٛاہ ژےٚ؟ مےٚ چھُ گونن ووٚنمُت، اگر نہٕ ژےٚ یِہُس گوٚوُے خانٛدر، ژےٚ گژھی نہٕ زٕہٕنۍ۔ بوٗزتھا، 1 مِنٹ دِیِو تُہۍ مےٚ، 1 مِنٹ۔ ییٚتنٕے وَنہٕ بہٕ یِمَن ہمساین، ییٚتنٕے بوزن۔ ہمسایو، یہِ ٲسوا پتہ، اَسہِ چھُ گُلہٕ میوٗٹھ دیُن، یہِ گوٚوُ سورُے تۄہے۔ اگر مےٚ پنجاب تہِ پیٚیہِ زنان اَنٕنۍ، پنجاب تہِ اَنہٕ بہٕ۔ یہِ ہوا حسد، مےٚ چھِ پتہ، یہِ چھِ سٲرٕے چال ہمساین ہٕنٛز۔ مےٚ ٲس پتہ کُس کُس چھُ مےٚ آسان نظرِ۔ یِمو وۄنۍ جٲدۍ تیٚلے پیوٚو مےٚ شیٖن۔ ہتا تھاو، ہتا مہ تھٔکراو پانَس سۄٹھ، کیٛازِ چھُکھ گۄڈٕ تھٔکراوان؟ سورُے کوٚروٕ تۄہے، تۄہے کوٚروٕ سورُے۔ یارِ منٛزَے درٛاو کارِ جان۔ تۄہہِ ٲسوٕ پَے، مےٚ یی خوٗبصوٗرت لٔڑکَس بَنی نہٕ۔ بَن ضروٗری، ضروٗری اَنہٕ بہٕ۔ بہٕ درٛاس۔ وۄنۍ گوٚو گُر کیٛاہ ٹاٹھے اوٚنمُت ژےٚ؟ وَسا دا گُریا۔ ہے ٹاٹھیا، ژٕ وَن مےٚ کَتھ اَکھ۔ کیٛاہ ہو؟ یہِ چھا مہراز کِنہٕ کنٛز؟ ہتا مہراز ہو گوٚو۔ ہے، یہِ چھِ میٛانہِ آٹوٗچ ہٮ۪کَتھ۔ اگر یہِ پیٹرولَس پٮ۪ٹھ آسہِ ہا، یہِ گژھِ ہا بِہِتھٕے۔ وزنہٕ ہن چھےٚ جان، تَتھ کیٛاہ کَرٕ بہٕ؟ ہے، أمِس ہیٚکہِ نہٕ ڈوزر تہِ کِہیٖنۍ۔ یہِ ہسا چھُ مےٚ کھنٛڈٕ تہٕ کھیٖرِ رَچھمُت۔ سکارپیو کَتہِ؟ بلینو کَتہِ؟ بہٕ کھسا یَتھ طبیل خانس۔ ہے، یہِ ہسا چھُ میون ہیلی کاپٹر، ہیلی کاپٹر۔ کیٛاہ ہیلی کاپٹر چھے؟ ہے، سُہ کُس نیری ژےٚ یِتھِس شیٖنس منٛز سکارپیو ہٮ۪تھ؟ کھسُن کُن، کھس نہٕ وۄستا۔ کھس بُتھِ کَنۍ۔ یہِ موش کٔڑ، یہِ چھُ موش کٔڑ۔ او، نیر، کر سٹارٹ، کر سٹارٹ۔ وۄنۍ لگہِ ڈرامہ، اَسہِ چھُ سُلے واتُن تور۔ پکو۔ ناٹہٕ لِفاف تُلکھا؟ ناٹہٕ لِفاف ہے تُل مےٚ۔ ہے، کَتہِ چھُے؟ ناٹہٕ لِفاف چھُ ییٚکے۔ آ، پَکھ تیٚلہِ، آ، پَکھ تیٚلہِ، سیٖر وۄستا۔ آ، پَکھ۔ آ، نارٕ دیٖزیو۔ او، نارٕ دیٖوٕ۔ ہے، نارٕ نا، بٲتھ ہا چھُ گٮ۪وُن، نارٕ۔ کیٛاہ بٲتھ گٮ۪مو؟ ہے، ٹاٹھیا، یور چھُنہٕ وَتھٕے۔ ہتا یارٕ، گرِ ؤنۍ زِ ہا، ییٚتہِ کتھ ژھٕنِتھ اَسہِ ترٛٲوِتھ؟ پکہٕ برونٛٹھ۔ ہے، کپٲرۍ پکہِ؟ یہِ چھِ ڈلس منٛز پکان۔ آ، پکھ، ژےٚ بنی نا پکُن۔ تیٚلہِ لٔج گرے پکھ، نیٚچی ژٕ دِہن وُڑتھٕے۔ وۄنۍ کیٛاہ کرو ہو؟ کیٛاہ کرو؟ ہے، یورے ڈلہٕ، یورے شِنہٕ ترٛٹھ۔ ژٕ کر کٲم، أسۍ نیرو پایدٔلی۔ پایدٔلی؟ اوا، اوا۔ ہے، مےٚ کتہِ چھے ہٮ۪کتھ؟ ہتا پکہٕ وۄنۍ، پکھ یپٲرۍ۔ تُلہ۔ میون شِنہٕ مہراز، وَسہٕ لگیو خانہٕ والیا، وَسہٕ بۄن۔ کٔرِو مٲلۍ پتھرو یِمے کار، کھۄٹھ لد کار، وُمبرِ۔ تہٕ أمِس کر تھپھ، یہِ نو زنٛگ پھٕٹٮ۪س وۄنۍ، پتہٕ نِمو لوٚنٛگ مہراز۔ ہتا ژٕ وَن تہٕ مےٚ۔ اے، یورے آبٕے یوت۔ ہتا گژھِ نا آسُن، ژٕ شِنہٕ مہراز چھُکھ۔ یہِ وَن تَم، یہِ کٔج کَتھ کِژھ چھےٚ تھٲومٕژ اَتھَس کٮ۪تھ؟ یہِ حظ چھُ پایِپ دۄدٕ گِلاس چٮ۪نہٕ خٲطرٕ۔ آ، مےٚ تَتہِ ژون سۭتۍ چھِ، ژون دۄدٕ گِلاس چھِ چیٚنۍ۔ تہٕ گوٚوُے کیٛاہ ژےٚ؟ نہ ییٚمِس نے شوٗبٕے، أمِس تَگہِ نہ گِلاس منٛز سیوٚد چیوٚن۔ کیٛاہ گِلاسَس منٛز چھِ؟ پَکھ یَپٲرۍ، سۄے ترٛاژو کِنۍ وَسہِ۔ ییٚلہِ بہٕ ژےٚ بیٚہمَے پرٛارنہِ، تیٚلہِ وٲتۍ أسۍ۔ کھَس نہ کھَس۔ بسم اللہ۔ کھَس نہ کھَس۔ پَکہِ۔ ٹاٹھیا۔ کیٛاہ ہاو؟ ژٕ کر کٲم، ژٕ کر میٛانٮ۪ن ہورٮ۪ن فون، دَپُکھ، کوٚڑمُت دۄد تھٲیزیو نہٕ کینٛہہ، زومُت تھٲیزیو۔ تہٕ موبین نخرٕ کرنہِ۔ مےٚ ہاو گژھان یٔڈ پرابلم۔ بہٕ تھاوَتھ وُنہِ شِنَس تَل وٕڈرٲیِتھ۔ پرابلم چھے گژھان۔ پرابلم چھِ گژھان۔ تیٚلہِ مہ کٔرۍ زِ ہا خانٛدرٕ، ییٚلہِ ژےٚ پرابلم ٲسٕے گژھان۔ گۄڈٕ چھُنہٕ مےٚ تَران فِکرے، ژےٚ کَتہِ کوٚرُتھ مےٚ۔ تو ٹاٹھیا۔ نہ، مےٚ لڑکن پھٕچ۔ ہتا ژےٚ پھٕچی یا کِنہٕ مےٚ پھٕچ لڑکن؟ مےٚ گوٚو چانہِ کھۄتہٕ زیادٕ عذاب۔ تو اَسے پٔتِم 7 دۄہ وٲتۍ پکان۔ نو کوٚرمُت کَتہِ مےٚ؟ تو فون آوٕے، فون آوٕے، وٕچھ فون کٕم کران۔ چلو ییٚتٮ۪ن ہے وٕچھو، وَسہٕ بۄن ہا، وَسہٕ بۄن۔ وۄنۍ مے کوٚرُس بہٕ أتھۍ پٮ۪ٹھ ختم۔ مےٚ نَے چھَنہٕ بۄکہٕ وۄچھ پننہِ، وۄتھ تھوٚد۔ فون آو۔ أتھۍ ژھۄپہٕ ہا تہٕ۔ ہیلو۔ یے کہِ پکان چھِ۔ ہے، کمٕے ہسا دۄہ جورا لگن وۄنۍ۔ کیٛازِ؟ کیٛازِ یِمو نہٕ؟ تی یا؟ کیٛاہ دٔلیٖل ٹاٹھۍ؟ نو، ژےٚ تاوَن چھُے پیوٚمُت۔ دَپان یور مہٕ یی وۄنۍ۔ دَپان سَنے مہرِنۍ بیٚیہِ اَتہِ، تٔمِس کوٚرُکھ بیٚیہِ سۭتۍ۔ بہٕ کوٚت گژھٕ تیٚلہِ؟ بہٕ مانَے نہٕ، مےٚ چھُ گژھُن زنٛگٲنی۔